जाने मैच चोर प्यार हते जाने मैच चोर प्यार जाने जाने मैच अब लाला छप क्यों से गई वो जी छप नहीं गए हम किया ये का वोल्टेज लाप दादा नो ते दाई का नहीं गोस बुमोजी छप तो कर कम बोजी आख मशवर वाने क्या सना ژٕ کر ٹٲٹھِس سۭتۍ یہِ مشور دَپُس رحمانس کرو خاندر واے میانہِ خۄدایہِ احد لالا خاندر کرُن نہ چھنہٕ سہل کتھا وٕچھ گوٚبرا ہرگاہ بہٕ ژےٚ خاندر کرے نہ چھُکھ زینان تہٕ نہ چھُکھ جکھان وٕچھو ژٕ ما چھُکھ کانٛہہ کٲم کارا کران ژےٚ کیاہ خاندر کرے بہٕ وٕچھے موجی بہٕ کر کٲم تہِ بہٕ کر سورُے کینٛہہ یہِ تُل ٹوٹھ تہٕ ژٕ وَنکھ نے بہٕ کر سورُے وٕچھے اگر ژٕ موجی نوش انہن گرٕ ژےٚ چھی فٲیدٕ کِنہٕ مےٚ چھُ فٲیدٕ گۄڈنیٚتھٕے ٲسۍ یہِ کھۄر چھلان یُس تتھ آب نیران چھُ سُے آسہِ تریشہِ ہٕنٛدۍ پٲٹھۍ چیٚوان سُنہٕ سُنٛد بِستر ٲسۍ ڈُوان آسہِ ڈلان آسہِ سُہ تہِ روزان خۄش ٹوٹھ تہِ روزِ خۄش توٚتتھ تام چھُ گوٚبرا ٹھیٖک اچھا بہٕ کرے مٲلِس چٲنِس سۭتۍ کتھ تلا مےٚ پوش تتھ وارِ منٛز ڈوٗر زٕ ترٛےٚ ٲسِم کھنٕنۍ وۄتھ لگے وۄتھ گوٚبر موجی آنٛگُن تانۍ کھدٕ مگر تیٚلہِ ییٚلہِ تُہۍ مےٚ خاندر کٔرِو واے میانہِ خۄدایا احد لالا ژٕ نے زینٲنی چھُکھ نہٕ کینٛہہ بہٕ کیٛاہ خاندر کرے ژےٚ ہے جانے جانے مےٚ چھُ چون پیار ژےٚ بغٲر کیاہ کرٕ گوس تیٚلہِ تہٕ کھار جانے جانے میانہِ خۄدایا کوٚت ووت وقت کیاہ گوٚوُم کیاہ گوٚو آز چھُنہٕ شُرٮ۪ن نہ شرم تہٕ نہ حیا واے میانہِ خۄدایا عقل دیٖزِس دوٚپمَے آکھ ژٕ ژٕ کَتہِ اوسُکھ ہے کیٛاہ وَنے ہُمِس مۄمڈارَس گٔیوس وُگراے دیُت نَے کینٛہہ حرام ہسا کِہیٖنۍ کالہٕ وَنہان صُبحَس صُبحَس وَنان شامَن اَکھتُے چھُ مےٚ یِہوے کَلَس دود ہیوٗ اَتہِ ما چھُے دَوا پھوٚلا چَندَس مےٚ تہِ دَوا پھوٚلا سۄ کَتہِ گٔیَم فٕرسَت زِ بہٕ نیرٕ ہا اورٕ یورٕ دَوا پھوٚل تھاوہا چَندَس واے میانہِ خۄدایا ہُتھ کامہِ واتا یَتھ کامہِ واتا مےٚ چھُنہٕ تَران فِکرِ بہٕ کیاہ کَرٕ مےٚ وونَے بوزَکھ أمِس رحمانَس کَرو کھۄر گنٛڈ ہا یِم نَسا چھے نہٕ تِم نۄشہِ وٕنکیٚنَس چھُ یہِ اَکوے گامہٕ مےٚ چھُ باسان پَتما بوزِ سٲنۍ لَڑٲے مۄحلہٕ واے میانہِ خۄداے یِہوے چھی نہ بوزُن ژےٚ کَتہِ چھے خبر أزیُک زَمانہٕ کیاہ چھُ دوٚپمَے وُمبُر گٔیَم چونٕے بوزان مےٚ کَر بوزنہٕ چون دۄہے ؤنۍتھم یِمے فنٛد وٕچھ سا اَکھ چیٖز وَنے بہٕ ییٚتہِ کیاہ چھُس کَرُن دانَس پیٚیتَن پانسٕے کھیٚتَن وٕچھ سا اَسہِ کیاہ نیٚچی ژۄمرٕ چھا دوٚپمَے ژٕ گٔیَکھ مےٚ بَلاے اَگاتہِ ژٕ چھُ پرٛانیو ووٚنمُت زَنان مَتٕنۍ گٔے ہوٚس مَتُن ژٕ مانیٚکھ نہٕ مےٚ وَنیو مےٚ ژےٚ بار بار یہِ نَے چھُنہٕ وٕنۍ خاندرَس لایق ییٚلہِ وۄنۍ ژٕ وَنانٕے چھَکھ کَرُس عالم گژھ کَرُس پانہٕ تہٕ یہِ نہ عالم کَرُن دوٚپمَے أمِس چھی رَژھِ ہا میون حبت ژٕے کَرُس عالم رحمانا ہیا رحمان گوٚبرا أکیٛاہ موجی آسَے وَلا یوٗت تَرُن خۄرٕے چھے یہِ تہِ آسَے أکیٛاہ آے مانتَس کیٛاہ چھِ موجی خٲرٕے چھے أکیٛاہ وَنی مول پانہٕ بٔرِیا تو رحمانا ژٕ وَن تا مےٚ اَکھ کَتھ ژٕ کیٛازِ چھُکھ اوترٕ پٮ۪ٹھ یِمَن کامٮ۪ن وامٮ۪ن کایَن نہ چھُتھ راتھ گاسہٕ ترٛومُت گُپنَن نہ چھُکھ وارِ منٛز گوٚمُت ژےٚ کیٛاہ دٔلیٖل چھی بہٕ کیٛاہ دعوت ژےٚ کہا گُپنہٕ پٔے ہیٖرو وِو چھُس پونٛسَے کِرکَٹ گِنٛدنہِ گوٚبُر ژٕ وَن تہٕ مےٚ وٕنکٮ۪نَس کیٛاہ خٲرٕے چھا چھُ رحمانا یہِ ٲسٕے مےٚ موج یی وَنان میٲنۍ موج ہا وٕچھ گوٚبرا مےٚ چھی ژےٚ نوکری خٲطرٕ پونٛسہٕ بٔرمٕتۍ گۄڈٕ چھِ چانہِ خٲطرٕ نوکری بَنٕنۍ سٮ۪ٹھاہ مُشکِل ترٛایے مےٚ سکوٗل تَتہِ تہِ ما پوٚرُت کِہیٖنۍ وۄنۍ چھِ مےٚ أکِس سۭتۍ کَتھ کٔرمٕژ مےٚ چھِ تَتھ پونٛسہٕ چانہِ خٲطرٕ دِتمٕتۍ یور کُن بَنی ژےٚ نوکری یوکُن کَرَے خاندَر ژےٚ یہِ نہ چھَنہٕ ٹَچا سۄے بیول کینٛہہ وۄنۍ گوٚو تہٕ سۄے کھَسہِ یا چھُ نوکری ژےٚ چھی تِم ٹَچا پونٛسہٕ ضایہِ کٔرمٕتۍ ژےٚ چھی خبر کَس درٛالَس دِتمٕتۍ تِم پونٛسہٕ میٛانہِ نوکری خٲطرٕ ژٕ حظ چھُکھ پیٹھا گوٚمُت دَربٕتَر مےٚ وَنیٛامَے ژےٚ مےٚ کَر زَنان مےٚ کَتہِ وَنیٛامَے ژےٚ مےٚ چھِ نوکری ضوٚرَتھ اگر پیٹھا ژٕ مےٚ زَنان کَرَکھ گوٚو جان اگر نہٕ ژٕ مےٚ زَنان کَرَکھ اَکھ کٲم کَرٕنۍ یہِ تھٲیزِ یاد پیٹھا وٕچھُم وَنہِ وَنہِ أمِس پانَے تَران چھی فِکرِ کوٚت پٮ۪ٹھ چھےٚ وٲژمٕژ کَتھ بیوقوٗفہٕ ژٕ منٛدچھے گۄڈٕ یِم مےٚ تھی یِم کَلام کَرنَس
وچ موجی بنے روتس نہ سو نہ وار نہ باجے کی جابر صاحبس کرو اوتر خاندر ات تاس چ کولائے سوا پور جی بچس بجے تا کم پروزرا مد تا چ کرن خاندر چکا سو لوگت ودن وانی یت جاوید صاحب سا چھ نوکری خدا سوال سا چھ پالن گھر کین تہ چنے منی کڈی کی ہن چھین او تنس کجی کارن تہ سمجھ وچ تو جستی چ پینشن تر چن چ تر پینشن اج میجی تو تمے پوس بکا کھاندا پانس پانے پانے کر ہت کاما کارا کی اس کا جالو پینشن اے پیو کوفا گو تو سک سین سے پوس پات تن کا تاجا پروزا ام یہ منڈے جا ہونی میں کھاندر کرے مگر گس کا تاتلا ہے بن تل کم تو رنجس اے اتھ دفا گس اتھ اتھ یاری دفا گس اتھ نہ وش نہ شرم ایمس تے نہ ہایا تران چی فکر ہتا گاس زین کونی اصل پٹ روز اتی کر کھاندرش کا میانہ خاندر بجٹ بناوان مگر یہ تران فکر یہ کیا بجٹ زیوٹ بنوت مت بنے کن جائیں خاندر مگر یہ سد پوٹ ماجا یور موج تیس تو مول تیس خدا سہل کر کم خرچہ ازک زمانس من بس دپان یمس نا ازک زمان آمدنی آ کر کیا سہ بچار خدا کیوں سو کھڑا ربو دیو بے پتھر اے بھائی فلمی ہیرو چھس بہ کیا پتھر سجا بہ بے پتھر مے خاطر کس آز آز ٹاجا کرسی انا کرسی من سے بے وقوف ٹاجا چھکا مین خاطر بجٹ بناوا بجٹ گیا 2000 یا چھس بو چھن یمرا تو حساب چھکیا کیا حساب پتہ چھسی کھلی کھون دکاندار سن چھسن کوت ووت زین ویلس کم پونس دیمو اے مے تو ٹاجا مین خاطر بجٹ ما چھ کھت بے وقوف سو وانتا میں آپ کت وان گورس ترائی تھا بو پر بو والا دال تم گوپن دی والا تمس گورس کلاس دال وین پریشان کرتس بو نہ ونے مے ٹاجا نگر خاندر باچا مے ڈائی مکران سب پلائے گئے اگے من تو تھا کھلے میرے نیو تھا دوس بس ہاں نے نو مک پونس مون تک پونس کے مے مک کیا ہونے تو بو کل کے تیجے کل کے کل کے نہ رکھ زنو ہے تم پونس اتھ زنو اس اخبارس جون مے اس پانے کرمت لاوس پٹ بل ٹینشن ہٹا وس تھوت تمہر ہتم پونس کزر میرے دب تم پونس دے میرے پانے کوٹ پتلو لوئے کے چچک نہ سب من چان یمز نیچے سے کت کن کات کر پونس بھلائی گئے ہم اگائی چاچا پکسائی مگر اگر تم پونس کی اک پونس دے مے نہ بنیا رہے جانے میں چچو ان پیار جانے جانے خدا یا سا تران چی فکر کت پٹ اسی ریکارڈ بنا جانے جانے دمائی سیر پٹ چی سہلا بامت اے یہی چھو انہوں پرینے ہو یہی چھ پرینے ہنز کار اگر اے اک اولاد نیرے ستن کورن دی پات اگر اے اک کور نیرے ستن گبرن دی پات بھائی من چھو حسین کن لائک نائے روز تاؤن سائی لوگوس نیبر نائے چھو برا نیرن یکو مویلز بروٹ کرنا کس تاؤن سن پانس تاوائی سنہ منا پیٹ چھے بھائی کس کور چھے आम बाटिन कूर है क्या गोम बिचे सा जान आदे कोस बाहर गए तिम बोझ उशस दपा पेट तिम ती इत रेडी क्या वर ये परे मक्तई चंत मे कथे मकले वाने तेरी फिगरे तिम कम बलाई तमसन मले मई दुनियास बात वाय के तैयारी आज फिगरे दपन असना पानस नशना मक्त ना मक्त आज करी सॉरी मातर मई वाय वज अगर से यार गरज में जाए ना फिगरे तैयारी دوائی یہ گوسا زہر باہر کھیو میں وہ نہیں بوز کرو سیم سی سیت خاندر یہ چھو نائے تور مطاپور مکتا آخ کا تھاوائی وینت سینس گرس کیا بھی کئی وائیں سائی پھان وائی خدای دمائی ترامائی شرار چھ چائی کاف دب میں زہر چام مجھ میں چائی یو چین وائیں رو دوس نبسو میں تائی روز نمائی کہیں وائی گام اس آسم بات وائیں بس گام اس اس میں وہ حبت آخ کا تھاوائی مکتا وینت اگر ایسا یہ میں گرش نوش بنے
اگر نے دشونی بوتن تال نون چوٹن تیل ونس اد کیا شسے ونان یم دنوے کھن زہر اسی لاج ولن اسی لیے کرتا خاندر مہربانی کرت دپ مے یپے یشی کوڑن تے پانسی کاسن تے پانسی یت نے پگت سی ایک زنگر مال دو مے نیو نا او کچو ہوا آن تا یتھی پروٹ کن کردس کا کیا دلیل چھس کردس آلو اکی اسی اپار کن مال پتر ی زانیو تی مے کی دات سوت مختا اتھے ونان قسمت ہے آسی گو جی گور قسمت نے آسی اصل سی کھور سوی کھور ہے آواز تو تا اسی تھے گوم کو فارسی وارسی موٹھم منے چھین یوان ان سر وان کٹ کرنس کیسے پانے کر چھا آلو احد لالا ہیا احد لالا تلا یور دارت کی جی کھرن چھئی دارت یور یا آسی کیج موری یوسی مول کیا تھا وانان کوٹا جا ہتا کیا میں کیا سوچا تو یس کیا ہو پوچھ جا کیا چچو جاد پریشان گسن اسنا چن خاندر ستی پونس لابن کی آزا کی تا کیا خضر خاندر کر بت کر خضر خاندر از تو کھا سوال بے وقوفا رشتہ دارن چورن چھم پرسن دوستن چورن چھم پرسن سو تھاوک نہ میں نبر لائے اے تا کیا تا کیا پوز باچس بنا چاہیے ٹوائپ کر برش سما بر سو فکر کی ٹھیک گھی سو پلو تی چل وتنس بہنس مز گھی نی تکلیف گھو میان ٹوپہ کر ثے لت مون ہے موجی سو کت نئی کی میچ حسینس پہ پور بروس حسینہ ڈارلنگ پہ ہت سر ونیک تام جانے جانے کر یہ حسین کس سنائی چھ حسینہ تاسائی کی ڈاٹ نیار ونان حسینہ اصلی چھس ناو وائے میانے خدا بنہ کی یمس دپا یمس وان کی ون اچھا پرانو ہنگ تما گئی ونم انم سوئے وم سوئے لجم سوئے پان سی مگر مخت آز کرس عمر پنہ من گاٹ جارچ کت وتو دتا وت تھوت اسا گئی دشونی بچن چلن تسلا یاد تھے میون ڈاو چھ رحما ال معروف آت یل نو عمر سوئے لاگو تے کیا کار کر پی خدا یا صاحب نا فلک نے چوترا واسی اے کرے وے صاحب کھے پانس کات یا تی گسن وستا تی گو وای خدا یا کوس نے من چھائے ایم نے چھ من چھیس اے یہ چھ من چھاون کاٹ اس تھاتے ہن زلے چھ دندا دو وتے تھود تریا پور ہسا بو تریا پور بیچ کارت حساب السلام علیکم ناظرین یہ ٹی وی فرینڈس مٹن چوک ظاہرین زی بوزو خبر سانس نیوز رومس سان نمائند جنید نبی ظاہرین اطلاع دتمت رات اکس نامعلوم گامس من ہش تو نش پانو سخت جڑپ سپزم ہش نش ہز لڑائی تمہ شروع گمت یل ہش اچانک نوش ہندس کٹھس چھاپ ترو تو نوش رٹن ریڈ ہینڈڈ موبائل فونس پہ پنس خاندار ست دربار کران غیر سرکاری خبروں مطابق ون گوڑ گوڑ لج لڑائی ہش تو نوش تو پتہ سپود گرک گر لڑائی من شامل یت مز ہش نوش نوش ہند خاندار تو نوش ہند ہیر بابن اہم رول ادا کور سان نمائندن ٹیلی فونس پہ اطلاع دتمت نوش ہش ہٹچر دتمت اما پز نوش تم وز اتن پھوکھ دیوان بچیم یل تس پن زام بیوائی خوراسان بان کلس چلو ہپ نوش ہند خاندار پنس مالس دمکی دتم اگر میان زنانہ کی گو بہ بنا ہو سارے بچن پسیل آخری خبر واتنس تائیں سکور ات پہ ہش خونخار نوش وارا پوزار زام نوش صابن چوری ننک الزام نیچو مالس اخ عدد ٹھول تو راکنے آئک زدد مش مول نیچو تھاپرو ست گول پیش سانس کیمرہ مین فیاض ترالی صبن یہ رپورٹ